دوٚپمَے اَسہِ ہے گوٚو واریاہ ٹایم گوٚو اَسہِ خاندرَس تہِ مگر خۄدایَن سوٗز نہٕ اَسہِ بَچہ کِہیٖنۍ پَنٕنۍ کِنۍ گٔیے أسۍ پیٖرَن فقیٖرَن گٔیے مگر کٲنٛسہِ چھُنہٕ چَلان یہِ حظ چھُ گۄڈنٮ۪تھ گۄنہٕے پیٖرَن فقیٖرَن چھُ گژھُن یہِ چھُ گۄنہٕے مگر وۄنۍ چھُ کیٛاہ کَرو یہِ چھُ اولاد دود بوٗزتھٕے وۄنۍ ہے چھُ دَپان یہِ ہسا یہِ اَستانَے بوزان چھکَے ژٕ نہ چھُ کِہیٖنۍ وَنُن بولے خۄدایے کٔرۍ سَہل دوٚپمَے یہِ ہسا یہِ اَستان چھُ أکِس جایہِ اَمان صٲب چھُ تٔمِس وَنان دَپان تَتہِ چھُ حاجت نیران بوٗزتھٕے مےٚ باسان أسۍ گژھو توٗرۍ وٕچھو دۄن ژۄن دۄہَن گژھو یا رٮ۪تَس گژھو بلکہِ خۄدایَن بوٗز وۄنۍ گوٚو سوزُن خۄداے مگر اولاد سالے اولادِ نا پھلک پھلک گوٚژھ نہ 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 وٕچھ بَچہِ چھِ ژھانڈان اَمے موٗجوٗب أسۍ روزو نہٕ یِتھی لۄکٕٹۍ کیٚنٛہہ أسۍ صُبحس یہِ اَسہِ تہِ بُجر یی نہ اَسہِ تہِ گژھِ کانٛہہ خدمت کَرُن وۄنۍ گوٚژھ خۄداے سوزُن اولادِ سالے اولادِ نا پھلک گوٚژھ نہٕ سوزُن اگر ژٕ میون مانکھ وۄنۍ کیاہ کَرو یہِ حظ چھُ آسان قٕسمَتَس دَپان یۄس روب دِیہِ تَس نی نہٕ کانٛہہ یۄس نہٕ روب دِیہِ تَس دِیہِ تہِ نہٕ کانٛہہ وۄنۍ چھِ آسان کوٗشِش محنت باقٕے چھُنہٕ وۄنۍ کَرو أسۍ کٲم مےٚ باسان ژٕ سَکھر اَوا أسۍ گژھو توٗرۍ أسۍ گژھو توٗرۍ اَمان صٲب اَوا وۄتھ تیٚلہِ مےٚ باسان سَکھر اَوا وۄتھ سَکھر ژٕ تُل ٹھیٖک چھُ پَکھ تیٚلہِ أسۍ نیرو وَلے وٲتۍ أسۍ اَمان صٲبُن بوٗزتھٕے اَوا وٲتۍ اَمان صٲبُن ٲسۍ وٲتۍ وَلے یِہوے گوٚو اَمان صٲبُن وَنان ییٚتہِ بوٗزتھٕے اَوا اَوا ییٚتہِ حظ چھُ حاجت نیران اَوا اَوا وَلے دوٚپمَے یِہوے گوٚو آسان اَمان صٲبُن وَنان أتھۍ ییٚتہِ چھُ وَنان ییٚتے چھُ نیران حاجت بوٗزتھٕ ییٚتے مےٚ باسان أسۍ کَرو کٲم أسۍ ہے گژھو برونٛٹھ کُنے أمِس أسۍ کیازِ روزو دوٗر ٹھیٖک چھا أسۍ روزو أمِس نزدیٖکٕے گژھو سوٚتُے تٔتی منٛگوس ہے اَوا پَہ دوٚپمَے دِل پھٕٹِتھ ہے مٔنٛزِس دۄشوَے منٛگوس دِل پھٕٹِتھ آز اَوا بوٗٹھ ہے کٔڑۍ ژےٚ ییٚتی بوٗٹھ یہِ چھُ گۄڈٕ کَڑ بوٗٹھ ییٚتہِ وَلَے بیٚیہِ ییٚتی ہاے میٛانہِ اَمان صٲب دِل پھٕٹِتھ آیی أسۍ حظ سوز تہِ اَسہِ اولاد مگر اولادِ سالے اولادِ نا پھلک گژھِ نہٕ آسُن کیٚنٛہہ یُس صُبحس کھکر دی ہاے میٛانہِ اَمان صٲب دِل پھٕٹِتھ آیی أسۍ مٔنٛزۍ چھِ ژٕ تہِ منٛگوس دِل پھٕٹِتھ وۄنۍ چھِ دِل پھٕٹِتھ اَمان صٲب اَمان صٲب سورُے اَسہِ چھُنہٕ کِہینۍ تہِ اولادِ سالے سوٗزِ اولادِ نا پھلک سوٗزِ نہٕ کیٚنٛہہ اولادِ سالے سوٗزِ وۄتھ نیر وۄنۍ وَلو أسۍ ہے نیرو وۄنۍ وَلے
تو نہیں سودا اسن رڈن نہیں چرشی مے تا شور تے رڈن ہے اسن پلے رڈن مے خدائیں سوز اد مے کیا شو خدائیں نے سوز پد گس او لا لا خدائیں ہاں نہیں چرشی تا شور تے رڈن دے کھوئی مو نہ سوز نا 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 کیا ہے کیا ہے یہ گس بوڑے پت نمو سکو اصل پر سکون نیو انس وات بچس ڈاکٹر انشاء اللہ یہ تھو تین کڑو نبر کن میری وت وعلیکم السلام کیا ٹھیک صحت چھا ٹھیک اصل پٲٹھۍ صحت چھا ٹھیک اصل پٲٹھۍ ٹھیک پٲٹھۍ اوا لگے ٹھیک شکر خۄدایس کُن تُہۍ کیاہ ییٚتھی اوسُکھ بِہِتھ تام ژٕ کَتہِ اوسُکھ بہٕ ہسا لگے ٹھیٖک کیاہ چھُ کران تۄہہِ کیاہ وَنے بہٕ ژےٚ ٹینشن چھُ سارنٕے ٹینشن یَنہٕ مےٚ مول ماج مان ژٕ خاندر کوٚر نہ تَنہٕ ووت مےٚ وَدَن کیازِ ووتُے وَدَن تو کٲنٛسہِ وۄنۍ بہٕ چھُس کران کٲم بہٕ چھُس گرِ نیران ڈیوٹی آو تِم چھِ لاگان پٔتۍ کِنۍ خاندارنہِ سۭتۍ میانہِ لڑٲے ژےٚ آیا کَتھ سَمٕجھ تہٕ وۄنۍ چھُس بہٕ دَپان وۄنۍ بہٕ کرٕ تہٕ کرٕ کیاہ تو وۄنۍ وٕچھ بہٕ کیاہ کرٕ بہٕ مٲلِس ماجہِ دگا زنان رَٹن اَتھس منٛز زنان نہ بَنہِ نہٕ کُنہِ زنان بَنہِ نہٕ کُنہِ کیاہ چھُکھ باورٕگی وَنان تَتھ کیازِ کیاہ باورٕگی چھُ وَنان زنان بَنہِ نہٕ کُنہِ لَچھن منٛز مول موج بَنی نہٕ کُنہِ یہِ چھےٚ باورٕ پَتہ یہِ مٲلۍ ماجہِ تہِ پولُکھ تِم کھیٛانووُکھ مٔنٛگۍ مٔنٛگۍ مۄنٛگُکھ خۄدایَس تِم چھِنہ ہوٹ لاگان خانٛدارنہِ سۭتۍ چانہِ خانٛدار تہِ آسہِ غلطی ژٕ ما رَٹان مول موج بٕتھِ نہ تٔمِس نہ چھَنہٕ غلطی یہِ ما وَن ژٕ مےٚ نہ نہ مےٚ چھَنہ پاے مےٚ چھُ مول موج سۭتۍ تِم چھِنہ اِنسانَس کٲنٛسہِ پٲٹھۍ مٲلِس ماجہِ مان اگر مٲلِس ماجہِ دِل پھراوَکھ نہ ٹھیٖک ژٕ ییٚتہِ تہِ جہنم ٲسۍ تَتہِ تہِ جہنم اوس اگر ژٕ مان زَنانہِ ہُنٛد طرف کَرکھ مٲلِس ماجہِ دَگا دِکھ ژےٚ دِی پَردٕ گار ژےٚ دِی پٔتۍ کِنۍ عیال پَتہٕ ژےٚ دِنَے پَنٕنۍ شُرۍ دَگا اچھا بوٗزتھا اِسی لیے پَنُن مول موج رَٹُن حَدَس منٛز کَنٹرٛولَس منٛز پَنُن پان بَناو اچھا زَنان بَنن کٔژ اَکھ مگر مول موج چھُ لاسٹَس بَنان پَتہٕ سٲری ییٚمِس مول موج موٗدمُت چھُ کیٛاہ چھُ سُہ چھُ وٕنکیٚس دَپان اَسہِ گوٚژھ مول موج آسُن ٹھیٖک بوٗزتھا بہٕ چھُس وَنان وۄنۍ کَرَے بہٕ ہُہ وۄنۍ دِمہٕ بہٕ مٲلِس ماجہِ دَگا یہِ چھُنہٕ چَلان کیٚنٛہہ کَتھ چھُ آمُت کَتھ اِسلامَس منٛز چھُ آمُت مٲلِس ماجہِ دَگا دِوان ژٕ وَن مےٚ کَتھ منٛز چھُ آمُت یہِ چھا کُنہِ منٛز آمُت وۄنۍ وٕچھو کیٛاہ کَرو وٕچھو کیٛاہ آسہِ کَرُن خۄدایَس نہ بہٕ نیرَے گوٚو ژیر مےٚ چھِ گَرِ کَران فون بہٕ نیرَے بیٚہہ رۄبَس سوال لَگیو یہِ مےٚ نصیحت کَرٕنۍ یِتھٕے تہِ زَنان بَنے لَچھَس منٛز باو وَلا وٕچھو وۄنۍ کیٛاہ کَرو مول موج رَٹُن اَتھَس منٛز رَتلا دِی صبر بہٕ نیرَے مےٚ گوٚو ژیر بَتہٕ نیرَے کیٛاہ پاگَل کوتاہ چھُ یہِ گوٚمُت کیٛاہ مَشوَر دیُت أمۍ ہے بہٕ ہاوَے دیُت ژٕ مےٚ گَرٕ واتنہٕ آز وٕچھ بہٕ کیٛاہ صبر بہٕ کَتہِ ترٛاوَن زَنان ترٛاوَن نہٕ بہٕ ٹوٹَل ترٛاوَن نہٕ بہٕ کِہیٖنۍ یہِ تہِ چھُ پاگَل گوٚمُت بہٕ ہاوَے مٲلِس ماجہِ کیٛاہ کَرٕ بہٕ
تو ایٹ آجار نیما گھرے کرے بہم پوسن بہمو ییتن دی نا تاس پتھے جس وائن تو بیا کاٹھا تے تی بہم بو بی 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 دمے ہاں سوجو خدائن مگر سوزن اولاد نہ پھل اولاد سالے سوزن نہ کیا بوستا نا نا وں کیا کرو آخر کار تے تم دگا اسوا ولے وے سون تے خدائے اس تے کر روت تمس تے کرن وے روت ول وے دگوی دتن تمس تے کرن وے خدائے روت اصل خدائے کر اصل گائے کرو وہ کوت گسو آئی خدائی مائی آئی ہے ہمس کیا سو گو ہے کیا بھائی اوہو اسہ یہ ویڈیو واریا پسند آمت مگر اللہ تعالیٰ سوزن پریت کنس اولاد سالے اولاد نافلک مہ سوزن کنس کیازی بڑت چھ پتہ گژھان تہی وچھو اس کس حال گو پریت کنس اس پتہ دی گژھان اولاد سالے سوزن پریت کنس رب بیہ کرزو کام لائک تو شیئر کرزو بیہ کرزو سبسکرائب کیازی یہ تھزو جاری